یِم مال آسنَے دِوان، پتہٕ ٲسۍزٮ۪کھ دُعا کران، تِکیازِ یِمن سۭتۍ چھُ دُعایہِ خۄدا اَمہِ ساتہٕ، ییٚمہِ ساتہٕ کانٛہہ در راہِ خۄدا پنُن مال چھُ خرٕچ کران، اسلام کہِ خٲطرٕ، ایمان کہِ خٲطرٕ، اسلام کہِ نشر و اشاعت خٲطرٕ چھُ پنُن مال خرٕچ کران۔ پیغمبرس چھُ حُکم یِوان دِنہٕ، "وصل علیہم"، اَمہِ ساتہٕ یا رسول اللہ ٲسۍ یِمن پٮ۪ٹھ سلام تہٕ صلوات پران، یِمن پٮ۪ٹھ ٲسۍ درود سوزان، یِم پنُن مال در راہِ خۄدا خرٕچ کران۔ تُہۍ کٔرِو اندازٕ کہِ اتھ صدقس کوتاہ بجر چھُ، صدقات، زکوٰۃ ادا کرنس کوتاہ بجر چھُ۔ فرماوان چھُس، "وصل علیہم ان صلاتک سکن لہم"، ییٚمہِ ساتہٕ ژٕ یِمن پٮ۪ٹھ درود سوزکھ، ییٚلہِ ژٕ یِمن اہنٛدِ خٲطرٕ دُعا کرکھ، یقیناً میلہِ اہنٛدٮ۪ن دِلن یتھ دُنیاہس منٛز سکوٗن۔ اتھ صلوات سۭتۍ فرمان۔ تِکیازِ پیغمبر سون چھُ تیٚلہِ دُعا اَسہِ کران۔ پروردگار عالم قرآن مجیدس منٛز فرماوان، "انما الصدقات للفقراء والمساکین والعاملین علیہا والمؤلفۃ قلوبہم وفی الرقاب والغارمین وفی سبیل اللہ وابن السبیل فریضۃ من اللہ واللہ علیم حکیم۔" صدقہٕ کٔرِو۔ یہِ صدقہٕ نہٕ کِہیٖنۍ، یُس أسۍ صُبحٲے چھِ وۄتھان کران صدقہٕ، اَتھ تہِ چھُ بجر پنُن پروردگار عالم سٕنٛدِ بارگاہہِ منٛز۔ مگر اکھ صدقہٕ چھُ سُہ کہِ یُس تمام اسلامس تہٕ ایمانس تہٕ اسلٲمی حکوٗمتن، اسلٲمی ریاستن مضبوٗط بناونہٕ خٲطرٕ چھُ۔ ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وسلم مبعوث آیہِ کرنہٕ مکس منٛز، مبعوث برسالت، پیغمبر اسلام بنٲوِتھ آیہِ سوزنہٕ۔ پیغمبر اسلام صلی اللہ علیہ وسلم اوس لُکن مدد منگان، "تُہۍ کٔرِو مےٚ مدد، تِکیازِ بہٕ ہٮ۪کہٕ نہٕ تُہنٛدِ مدتہٕ بغٲر، تُہنٛدِ مدتٕچ چھِ مےٚ ضروٗرت، تُہۍ دِیِو مےٚ مدد، اَمہِ سۭتۍ یُس یہِ راہِ اسلامس منٛز مےٚ تمام لُکن ہُنٛد نظام چھُ چلاوُن، اسلٲمی حکوٗمت چھِ تشکیٖل دِنۍ، اتھ تشکیٖل دِنس منٛز چھِ مےٚ تُہنٛدِ مدتٕچ ضروٗرت۔ بہٕ چھُسو نہٕ وَنان تُہۍ دِیِو مےٚ پنُن مال، ہاں، یہِ تۄہہِ خدایہِ تعالیٰ ہن عطا کوٚرنو، تمہِ مالہٕ منٛز دِیِو اکھ حصہٕ مےٚ۔" پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم اوس یِم اعلان کران، کینٛہہ ٲسۍ یِم واقعاً ایمان اوس اوٚنمُت پیغمبر اسلام سٕنٛدِس نبوتس پٮ۪ٹھ، رسالتس پٮ۪ٹھ اوسُکھ ایمان اوٚنمُت۔ تِم ٲسۍ یِوان، تِم ٲسۍ پنُن جان، مال، آل، عیال سورُے کران پیغمبر اسلامس پیش۔ ہتہٕ حض کٔرِوُن حض کتہِ چھُ استعمال کرُن، کِتھ پٲٹھۍ گژھِ اسلامٕچ نشر و اشاعت عام۔ مگر کینٛہہ ٲسۍ تِم یِم ظٲہِرن ٲسۍ ونان، "یا رسول اللہ، أسۍ چھِ چٲنۍ مانن وٲلۍ"، مگر ییٚلہِ قربٲنی ہُنٛد مدتٕچ ضروٗرت ٲس پیغمبرس پٮ۪وان صلی اللہ علیہ وسلمس، تمہِ ساتہٕ ٲسۍ پتھ ہٮ۪وان، تمہِ ساتہٕ ٲسۍ بُخل کران، تمہِ ساتہٕ ٲسۍ دپان، "أسۍ کیازِ کرو پنُن مال در راہِ خدا خرچ؟" لہذا پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس آو وۄنۍ حکم، غالباً پیغمبر اسلام صلی اللہ علیہ وسلمس آو مدینس منٛز، ییٚمہِ ساتہٕ مکس منٛز یِم حالات ٲسۍ کہِ بعض ٲسۍ دِوان، یِم مخلص اُمتی پیغمبر اسلام ٲسۍ، تِم ٲسۍ دِوان زکوٰۃ، بعض ٲسۍ تِم یِم بُخل ٲسۍ کران، حتیٰ کہ پیغمبر اسلام صلی اللہ علیہ وسلم چھُ ہجرت کران۔ ہجرت کِس دوٚیمِس ؤریَس منٛز چھُ پیغمبر اسلامس حکم یِوان، وُنیُک تام حض ٲسی ژےٚ یہِ مدد کران اسلام کِس نشر و اشاعتس منٛز، اسلام عام کرنس منٛز، اسلامک تعلیمات عام کرنس منٛز ٲسی ژےٚ یہِ مدد کران، پننہِ مالہٕ سۭتۍ، پننہِ جانہٕ سۭتۍ، پننہِ آل و عیال سۭتۍ، پننہِ جائیداد سۭتۍ ٲسۍ ژےٚ یہِ مدد کران۔ مگر یِمن منٛز حض اوس اکھ سُہ چیٖز کہِ مطلب یِم ٲسۍ پننہِ محبت دِوان سُہ چیٖز۔ محبتن ٲسۍ دِوان پیغمبر اسلام صلی اللہ علیہ وسلمس پننہِ طرفہٕ مدد۔ مگر خداے تعالیٰ ہن فرمو پیغمبر اسلام صلی اللہ علیہ وسلم مدینہ منورہ منٛز، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یُس ژےٚ یہِ مدد ٲسی کران، یہِ مدد حض اوس وُنیُک تام ضروٗرت، مگر وۄنۍ چھِ اسلامٕچ نشر و اشاعت زیادٕ کرٕنۍ۔ وۄنۍ چھُ مدیٖنس منٛز اسلام عام کرُن۔ وۄنۍ چھُ تِم فقراء تہٕ مساکیٖن، یِمن نِش کِہیٖنۍ تہِ صوٗرت چھنہٕ زندگی بسر کرنٕچ، تِم تہِ حض چھِ چٲنِس حکوٗمتس منٛز چٲنۍ مانن وٲلۍ، تِمن تہِ حض چھےٚ ضروٗرت کہِ تِمن تام گوٚژھ کھٮ۪ن چٮ۪ن یا کانٛہہ تیُتھ ضروٗریت زندگی واتُن یُس تِمن فٲیدٕ واتنایہِ۔ لہذا ژےٚ چھے ضروٗرت وۄنۍ مدتٕچ۔ وۄنۍ چھُ پروردگار عالم پننِس حبیب حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم فرماوان، خذ من اموالہم صدقۃ، اِہنٛدٮ۪ن اموالو منٛزٕ کر حٲصِل، یعنی أسۍ ونو یِتھ پٲٹھۍ کہِ یہِ یِم مےٚ دِن، اکھ کر سُہ قبوٗل، بیٚیہِ وَن یِمن کوتاہ چھُ دیُن۔ وُنیُک تام اوس پننہِ دِلہٕ دِوان مُسلمان، مگر وۄنۍ چھِ اسلامس ضروٗرت کہِ اتھ چھِ مالٕچ ضروٗرت، اتھ چھِ تمام چیٖزن ہٕنٛز ضروٗرت، اتھ چھِ مدتٕچ ضروٗرت۔ اتھ مدتس منٛز چھُ وۄنۍ پروردگار عالم پیغمبر اسلامس فرماوان، خذ من اموالہم صدقۃ، اِہنٛدٮ۪ن اموالن منٛز یُس یِمن روزمرہ زندگی، اموال چھِ ونان تتھ چیٖزس ییٚمہِ سۭتۍ انسان روزمرہ زندگی بسر کرِ، تتھ چھِ ونان اموال۔ تتھ منٛز چھِ تجارت، تتھ منٛز چھِ باغبٲنی، تتھ منٛز چھِ کھیتی باڑی، تتھ منٛز چھِ واریاہ چیٖز۔ یُس تہِ ذٔریعہ انکم چھُ، اتھ چھِ ونان، اتھ سٲرسٕے چھِ اموال ونان، یعنی مال۔ یہِ چھُ تُہُنٛد مال، ییٚمہِ کہِ ذٔریعہٕ زندگی چھِ تُہۍ بسر کران۔ پروردگار عالم پننِس حبیبس ونان، خذ من اموالہم، یِم رؤسا چھِ، آسن وٲلۍ چھِ، یِمن نِش مال موجود چھُ، ذٔریعہ انکم یِمن بہتر چھِ، یِمن نِش کر حٲصِل اِہنٛدِ مالہٕ منٛزٕ اکھ حصہٕ صدقہ، یُس یِم ژےٚ مدد کرنَے۔ تطہرہم، امہِ ذٔریعہٕ، یِہُنٛد یہِ مال حٲصِل کرنٕکۍ ذٔریعہٕ کرُکھ ژٕ یِم پاک، یعنی یِہُنٛد یہِ مال، یِہٕنٛز یہِ بٔڑیمی یا یِہُنٛد یہِ دولت تہٕ ثروت، یہِ چھِ ییٖتِس کالس نجس، ییٖتِس کالس نہٕ ژٕ یِمن نِش مال حٲصِل کرکھ۔ کُہُنٛد مال؟ فقراہن ہُنٛد مال۔ کُہُنٛد مال؟ مساکینن ہُنٛد مال۔ کُہُنٛد مال؟ عاملینن ہُنٛد مال۔ کُہُنٛد مال؟ فی سبیل اللہ یُس مال چھُ یِوان خرٕچ کرنہٕ۔ کُس مال؟ وابن السبیلُک مال۔ کُس مال؟ یُس انسان سٕنٛز غلٲمی دوٗر چھُ کران، سُہ مال کر یِمن نِش حٲصِل۔ سُہ مال کر یِمن مالدارن نِش حٲصِل، کیازِ ژےٚ چھے ضروٗرت اسلامٕچ نشر و اشاعت کرٕنۍ، اسلامُک ترویج کرنہٕ خٲطرٕ چھے ضروٗرت مدتٕچ۔ خذ من اموالہم صدقہ، اِہنٛدٮ۪ن اموالن منٛز کر حٲصِل کینٛہہ۔ یعنی وُنیُک تام اوس نہٕ یہِ آیہ مبارک یۄس مےٚ تۄہہِ برونٛٹھ کنہِ عرض کٔر وۄنۍ، انما الصدقات للفقراء والمساکین والعاملین علیہا والمؤلفۃ القلوب۔ یہِ آیہ مبارک ٲس نہٕ وُنہِ نازل گٔمٕژ کِہیٖنۍ۔ گۄڈٕ چھِ یِہوٚے آیہ مبارک غالباً یِوان کہِ خذ من اموالہم صدقہ، اِہنٛدیو اموالو منٛز کر اکھ حصہٕ حٲصِل، اکھ خاص حصہٕ کر حٲصِل۔ تطہرہم، ییٚمہِ سۭتۍ یِہُنٛد مال گژھِ پاک، وتزکیہم، اور یِہُنٛد أنٛدروٗن گژھِ پاک۔ یاد گژھِ تھاوُن، ظٲہِر چھُ پرٛٮ۪تھ کٲنٛسہِ غالباً پاک آسان، خوٗبصوٗرت چھُ باسان، بہتریٖن پلو پوشاک چھِ لٲگِتھ آسان، بہتریٖن چھُ اَتھٕ بُتھ چھٔلِتھ آسان۔ اَتھ چھِ وَنان طہارت ظاہری، یہِ گٔے نیٚبرِم طہارت۔ طہارت باطنی خٲطرٕ چھُ پیغمبرس یِوان تہٕ وتزکیہم، ییٚلہِ یِمن نِش ژٕ اِہنٛدِ مالہٕ منٛز کینٛہہ حٲصِل کرکھ، گویا کہِ یِہُنٛد اخلاص ژٕ وٕچھکھ۔ ییٚلہِ یِم اخلاص پنُن چانہِ خٲطرٕ پیش کرن، ییٚلہِ یِمن یہِ ترِ فکرِ پیغمبرس کۭژاہ ضروٗرت چھِ امِچ، پیغمبر یہِ اسلامُک نشر و اشاعت کوتاہ گژھِ عام گژھُن، امہِ خٲطرٕ گژھن یِم آمادٕ۔ پتہٕ ونن یِم، اصلی چھُنہٕ سانہِ مالُک مقصد سٲنۍ دولت کِہیٖنۍ، بلکہِ سانہِ مالُک مقصد چھُ أسۍ گژھو، سون اسلام گژھِ عام گژھُن، پیغمبر اسلام سُنٛد نظام گژھِ عام گژھُن، پیغمبر خداے تعالیٰ سٕنٛدۍ احکام گژھن عام گژھٕنۍ۔ ییٚلہِ یِم امہِ خٲطرٕ پنُن مال کرن پیش، گویا وۄنۍ چھُنہٕ اُہُنٛد ظٲہِرٕے یوت پاک کِہیٖنۍ، وۄنۍ چھُ وتزکیہم، امہِ ذٔریعہٕ کٔرتکھ ژٕ یِم وۄنۍ پاک کمہِ سۭتۍ؟ یۄس باطنی خباثت یِمن منٛز ٲس۔ سُہ باطنی خباثت کیٛاہ اوس؟ بُخل اوس یِمن منٛز۔ یِمن اوس نہٕ محبت پیغمبر اسلام سُنٛد حقیٖقی کِہیٖنۍ۔ یِم ٲسۍ مجبوٗرن پیغمبرس برونٛٹھ کُن یِوان۔ لہذا وۄنۍ ییٚمہِ ساتہٕ یِم مال کرن پیغمبرس پیش، ژٕ کرن اسلامٕچ نشر و اشاعت، گویا کہِ یِمن منٛز باسہِ کہِ أسۍ چھِ کیٛاہ تام دِوان۔ ییٚلہِ کانٛہہ مال چھِ دِوان، ساروی کھۄتہٕ بوٚڑ اخلاص چھُ أتی یِوان انسان سُنٛد لبنہٕ۔ لہذا ییٚلہِ یِم مال دِن، امہِ سۭتۍ گژھِ یِہُنٛد أنٛدروٗن پاک، یِہُنٛد روح گژھِ پاک، یِہُنٛد قلب و دل گژھِ پاک، تِکیازِ امہِ مال کہِ وجہ سۭتۍ یی یِہُنٛد اخلاص لبنہٕ در راہِ خدا۔ توے فرمونس، خذ من اموالہم صدقہ، اہندو اموالو منٛز کر اکھ حصہٕ حٲصِل، صدقہٕ کر حٲصِل۔ کیٛاہ؟ تطہرہم، ییٚمہِ سۭتۍ ژٕ یِم پاک کرکھ، وتزکیہم، بیٚیہِ کرکھ اہنٛد أنٛدروٗن پاک امہِ سۭتۍ، وصل علیہم، ییٚلہِ یِم مال آسنَے دِوان، پتہٕ ٲسۍزٮ۪کھ دُعا کران، تِکیازِ یِمن سۭتۍ چھُ دُعایہِ خدا امہِ ساتہٕ، ییٚمہِ ساتہٕ کانٛہہ در راہِ خدا پنُن مال چھُ خرٕچ کران اسلام کہِ خٲطرٕ، ایمان کہِ خٲطرٕ، اسلام کہِ نشر و اشاعت خٲطرٕ چھُ پنُن مال خرٕچ کران، پیغمبرس چھُ حُکم یِوان دِنہٕ، وصل علیہم، امہِ ساتہٕ یا رسول اللہ ٲسۍ زِ یِمن پٮ۪ٹھ سلام تہٕ صلوات پران، یِمن پٮ۪ٹھ ٲسۍ زِ درود سوزان، یِم پنُن مال در راہِ خدا خرٕچ کرن۔ تُہۍ کٔرِو اندازٕ کہِ اتھ صدقس کوتاہ بجر چھُ، صدقات، زکوٰۃ ادا کرنس کوتاہ بجر چھُ۔ فرماوان چھُس، وصل علیہم ان صلاتک سکن لہم، ییٚمہِ ساتہٕ ژٕ یِمن پٮ۪ٹھ درود سوزکھ، ییٚلہِ ژٕ یِمن اہنٛدِ خٲطرٕ دعا کرکھ، یقیناً میلہِ اہنٛدٮ۪ن دِلن یتھ دُنیاہس منٛز سکوٗن۔ اتھ صلوات سۭتۍ فرمان۔ تِکیازِ پیغمبر سون چھُ تیٚلہِ دعا اَسہِ کران۔